سا کیٛاہ؟ تۄہہِ اوسوٕ آسان بوٚڑ دۄہ، یا خانٛدر، یا عیٖد، تُہٕنٛزِ بَٹہٕ ٲسۍ یِوان مُبارکَس۔ اَہَن، اَہَن۔ وٕنکیٚنَس کَتہِ روٗد سُہ وقت؟ ہے، سُہ مِلہٕ ژارٕے مۄکلیو۔ وٕنکیٚنَس دَپان دود حظ دوٗرِ، بہٕ ہسا گٔے ضروٗری۔ اَتہِ چھُنہٕ پوشہٕ تیٚلہِ صاف۔ پَنُن اوٚنٛد پوٚک تھٲیِو صاف۔ اَمہِ سۭتۍ روزِ سون صحت تندرست۔ ہے، بوز تہٕ حظ مہرا، سون مذہب تہِ چھُ، یُس نا سون مُسلمانن ہُنٛد مذہب چھُ، یہِ تہِ ہسا چھُ وَنان، پانٛژِ لٹہِ چھٔلِو بُتھ، خۄدایَس کُن گٔژھِو، وٕچھ تہٕ کانٛہہ بٮ۪مٲرۍ ما آسیو، کانٛہہ لاگ ما لاریو۔ اس لیے چھُس بہٕ وَنان، ییٚمِس پننِس گۄلہٕ جمس کُن ٲسۍ نا، اگر ژٕ میون مانکھ، بہٕ بناوَتھ ٹیٖم میون۔ وۄنۍ چھُس بہٕ ڈاکٹر صاحبانن ہُنٛد شُکُر گُزار، یِمن ہیلتھ والٮ۪ن ہُنٛد، یِمو کوٚر اَسہِ واریاہ مدد۔ وۄنۍ نفر، اَمہِ ویکسیٖن کٔرِو۔ کٔرِو۔ تیٚلہِ کرا بہٕ؟ آ، ویکسیٖن چھےٚ ضروٗری کَرٕنۍ۔ ضروٗری ہا؟ آ۔ کرا بہٕ۔ او، ژےٚ ووٚنمَے نا اوٚتام، آفتابَس چھِ وَنان، أکۍ ژوٚٹ سوٚم، ساس گوٚو کۄلہِ۔ اکھ ژَٹہِ سوٚم، ساس گژھِ کۄلہِ۔ ٹارا۔ ہے، کیٛازِ چھُ ٹار؟ اَدٕ کیٛاہ چھُ؟ اگر ژٕ ویکسیٖن تھاوَکھ کرنَے، چانہِ سۭتۍ ہا یی سورُے گام وَلنہٕ۔ اَکھتُے ما یی تمام کشمیٖر چانہِ اَکہِ سۭتۍ وَلنہٕ، اگر ژےٚ ویکسیٖن ٲسی کرنَے تھوٚومُت۔ تیٚلہِ چھا ضروٗری کَرٕنۍ یہِ؟ ضروٗری چھِ ویکسیٖن کَرٕنۍ۔